ییٚمِس نہٕ رۄبہٕ سٕنٛدِس مُلاقاتُک شوق روٗد، یہِ چھُ دُنیاہُک غریٖب تریٖن اِنسان۔ گوٚو، اگر مےٚ یِم چیٖز حٲصِل آسن، مےٚ یی دُنیا تہِ سمجھ، مےٚ یی آخرت تہِ سمجھ۔ اگر مےٚ آسہِ تٔمِس سۭتۍ مُلاقات کرنُک شوق، تٔمۍ سٕنٛدِ قُربُک، حصوٗل مندی ہُنٛد شوق، اُنس، تٔمۍ سٕنٛز زان تہٕ محبت آسٮ۪م، بہٕ آسہٕ دارِ آخرت خٲطرٕ تیٲری آسہٕ نا؟ بہٕ سمجھٕ دُنیا کیٛاہ تیٚلہِ چھُ ہیچ، یتھ دُنیا چھنہٕ کِہیٖنۍ اہمیت۔ چھُ کیٛاہ یہِ دُنیا؟ مگر دُنیاہس منٛز روٗزِتھ رۄبہٕ سٕنٛز زان کرٕنۍ، ژٕ چھُکھ دُنیاہُک دولت مند۔ دُنیاہس منٛز روٗزِتھ رۄبہٕ سُنٛد تعارُف، ژٕ چھُکھ امیر تریٖن انسان دُنیاہُک۔ امیر چھُنہٕ سُہ ییٚمِس دولت آسہِ۔ آ، الا اگر تٔمِس تہِ معرفت، تیٚلہِ چھُ ڈبل دولت وول سُہ۔ یہِ دُنیا چھُ ترٛاوُن، کِہیٖنۍ چھُنہٕ ییٚتہِ۔ اگر أسۍ خٲمی چھِ، باز چھِ۔ اوے چھُ اشعارن اندر عربی وٲلۍ ووٚنمُت، دوٚپُن، "لِکُلِّ شَیْءٍ إِذَا مَا تَمَّ نُقْصَانُهُ فَلَا يُغَرَّ بِطِيبِ الْعَيْشِ إِنسَانُ۔" معنی گوٚو، پرٛٮ۪تھ کُنہِ چیٖزس چھُ عروج، مگر پرٛٮ۪تھ عروجس چھُ زوال۔ پرٛٮ۪تھ عروجس چھُ، "وما یغری بطیب العیش انسان۔" اس لیے یُتھ نہٕ زندگی ہُنٛد لذت دھوکہٕ دی، یُتھ نہٕ دُنیاہُک عٲش دھوکہٕ دی، یُتھ نہٕ دُنیہٕچ رنگیٖنی دھوکہٕ دی۔ دوٚپُن، "وہذہ الدار لا تبقی علی احد۔" یہ دنیا کسی کو نہیں بخشتی ہے۔ یہِ دُنیا چھُنہٕ کٲنٛسہِ ترٛاوان۔ یہِ چھُنہٕ پننِس أکسٕے حالتس پٮ۪ٹھ روزان۔ یُس راتھ تام بٮ۪مار چھُ، یہِ چھُ شفایاب تہِ سپدان۔ یُس راتھ تام اوٚر دوٚر اوس، یہِ چھُ دٲدۍ لد تہِ بنان۔ یُس راتھ تام آسمٲنی وٕڑو اوس کران، یہِ چھُ فقیٖر تہِ بنان۔ چھُنہ یہِ دُنیاہُک ریٖت؟ قومن ہُنٛد قوم، بستین بستی چھُ ملیا میٹ سپدان، نَیہِ بستی چھِ وجوٗدس منٛز یِوان۔ یہِ دُنیا چھُنہٕ أکسٕے سِمتس منٛز روزان۔ ولا یدوم علی حال لہا شان۔ اس دنیا میں کوئی چیز ایک جیسی نہیں رہتی ہے، بلکہ یہِ دُنیاہس چھُ لزوم، لٲزم الٹ پلٹ۔ کالہٕ یہِ، صُبحس یہِ، کالہٕ یہِ، صُبحس یہِ۔ یہِ چھُ دُنیا۔ فرماوان، این الملوک ذوی التیجان من یمن و این منہم اکالیل و تیجان۔ کتہِ چھِ یمنٕکۍ تِم بادشاہ؟ کہاں ہیں ان کے وہ تاج؟ کتہِ چھِ ہیٖرٕ جواہرات چہِ مالہٕ؟ کتہِ چھِ تِہِنٛدۍ دستار؟ کتہِ چھِ تِم شٲہی سلطنتٕکۍ تِم تخت؟ کتہِ چھِ سُہ یمنٕکۍ دبدب؟ کتہِ چھِ؟ یُس بہٕ اوترٕ اوسُس نا ونان، سدِ معارِ ملکہ بلقیس، سُہ اوس یمنٕے۔ سُہ اوس یمنٕے، یُس ملکہ سبا ٲس۔ بیٚیہِ دَپان، وَأَيْنَمَا حَازَهُ قَارُونُ مِنْ ذَهَبٍ۔ کہاں ہیں وہ قارون کے جمع کیے ہوئے سونے کے خزانے؟ کتہِ چھُ قارون تہٕ قارون سٕنٛدۍ تِم جمعٕکۍ خزانہٕ؟ ہاں، ییٚمِس دبدبہٕ اوس، سوارٮ۪ن پٮ۪ٹھ آس کُنزٕ آسان خزانن ہٕنٛز۔ کتہِ چھُ سُہ جمع کوٚرمُت سۄن؟ یہِ چھُ دُنیا سمجھاوان، وما هذه الحياة الدنيا إلا لهو ولعب۔ فرماوان، وأين عاد وشداد وقحطان۔ کہاں ہیں وہ جسیم عاد والے؟ کہاں ہے شداد؟ کہاں ہے قحطان؟ کتہِ چھِ؟ دُنیاہن مِٹٲے۔ آ، دُنیا پوٚک برونٛٹھ، آز چھِ أسۍ، پگاہ آسو أسۍ، سون وجوٗد آسہِ ختم۔ دپان، أتى على الكل أمر لا مرد له۔ ان سب پر وہ حکم نازل ہوا، تِمن سارنٕے آو سُہ حکم جس سے پیچھے ہٹنا نہیں ہے۔ یعنی موت آو، درٛایہِ، تَمہِ نِش ہیٚکۍ نہٕ تِم ژٔلِتھ بٔچِتھ۔ آو۔ فرمان، حتى قضوا فكأن القوم ما كانوا۔ یہاں تک کہ جب وہ حکم آیا موت کا، فنا ہونے کا، مٹنے کا، زوال کا۔ تیٚلہِ کیٛاہ گوٚو؟ یہاں تک کہ وہ فنا ہو گئے، فکأن القوم ما کانوا، جیسے کہ ان کا وجود ہی نہیں تھا۔ زن ٲسۍ نہٕ موجود، زن اوسُے نہٕ عاد، زن اوسُے نہٕ فرعون، زن اوسُے نہٕ نمرود، زن اوسُے نہٕ قارون، زن ٲسی نہٕ قحطان اور ملوکِ یمن، زن اوس نہٕ وجودٕے تِہُنٛد۔ یہِ چھُ دُنیا۔ سفیان ثوری رحمہ اللہ، امام، عظیم شخص گُزریومُت رویہِ زمینس پٮ۪ٹھ۔ دپان أمِس اوس رُقعہ اکھ، ورقہ اکھ، یہِ اوس أمِس چندس منٛز آسان۔ دپان یہِ اوس منٛزٕ اتھ رُقس کڑان، دِوان نظرا، پتہٕ اوس بیٚیہِ تھاوان ؤٹِتھ، تھاوان چندس منٛز۔ مٔنٛزۍ مٔنٛزۍ اوس کڑان اتھ، وٕچھان، دِوان نظرا تہٕ تھاوان۔ دپان لُکھ ٲسۍ دپان، أسۍ تہِ وٕچھو اتھ کیٛاہ لیٖکھِتھ، یہِ خط چھا، یہِ چِٹھۍ چھا، یہِ کیٛاہ چھُ؟ دپان اکہِ دۄہ پیوٚو أمِس سفیان ثوری رحمہ اللہ، یہِ تُل لُکو، دوٚپُکھ، أسۍ وٕچھو لیٖکھِتھ کیٛاہ چھُس، أسۍ وٕچھو لیٖکھِتھ کیٛاہ چھُس۔ دپان ییٚمہِ ساتہٕ یِمو خط مُژروو، ییٚمہِ ساتہٕ یِمو خط مُژروو، خطس ٲس عبارت درٕے، اے سفیان، یاد تھٲیزِ، کھڑا چھُے گژھُن عند اللہ۔ یُتُے اوس۔ سفیان، یاد تھٲیزِ، رۄبس نِش چھُے کھڑا۔ یُتُے اوس یہِ اکھ جملہٕ اوس لیکھِتھ۔ یہِ اوس نہٕ پانے لیوٚکھمُت، مگر اتھ اوس یاد دہٲنی دپان، سفیان، دُنیاہس منٛز روٗزِتھ تھٲیزِ یاد، اکہِ نتہٕ اکہِ دۄہ چھُے جواب دیُن عند اللہ۔ سفیان ثوری دُنیہٕچ حقیقت سمجھ، مگر دارِ آخرتس پست یقین۔ شیخ نور الدین نورانین کوٚر تشریح رحمت اللہ علیہ۔ قرآن تہِ چھُنہ، "ولمن خاف مقام ربہ جنتان"۔ ییٚمِس خوف اوس کہِ مےٚ چھُ اللہ تعالیٰ ہس نِش کھڑا گژھُن، رۄب فرماوان، تٔمِس چھِ زٕ جنت، تٔمِس دِمو زٕ جنت، یعنی بیٚمہِ آخرت، بیٚمہِ خۄدا، ییٚمِس یہِ تھر چھِ، مےٚ چھُ حساب دیُن اللہ تعالیٰ سٕنٛدِس دربارس منٛز، دارِ آخرتس منٛز چھُ پیش گژھُن۔ یہِ بنہِ دُنیاہس منٛز ظٲلِم، یہِ بنہِ دُنیاہس منٛز بددیانت، یہِ کرِ دُنیاہس منٛز خیانت، یہِ دِیہِ دُنیاہس منٛز دھوکہٕ، ییٚمِس دارِ آخرتس پژھ آسہِ۔ رۄب فرماوان، ییٚمِس میون خوف روٗد، آخرتُک خوف روٗد، جواب دہی ہُنٛد خطرٕ باسان، خوف چھُس جواب دہی ہُنٛد، سوال گژھٮ۪م، جواب چھُم دیُن۔ پتہٕ اگر تمہِ بیٖمہٕ کانٛہہ نیکی یا کٔر، جنتان، زٕ جنت، زٕ جنت دِموس۔ رب العالمین فرماوان بیٚیہِ جایہِ، "وَأَمَّا مَنْ خَافَ مَقَامَ رَبِّهِ وَنَهَى النَّفْسَ عَنِ الْهَوَىٰ"۔ یُس کھوٗژ اللہ تعالیٰ ہس نِش جواب دِنس، پتہٕ رُکیو پنُن پان، رُکووُن بُرٕ خواہشاتو نِش۔ خواہش چھس، ژوٗرِ ووت نزدیٖک ژوٗر کرنس، مگر اتھ رُکوو نہ۔ جواب چھُ دیُن۔ تیار چھُ اپُز گوٲہی دِنس، نہ، جواب چھُ دیُن۔ غٲبت آیہِ، موقعہٕ چھُ مجلس منٛز، فلٲنۍ ژھٕنان رُسوا کٔرِتھ، الزام دِمس، یکدم پیوٚو یاد، جواب چھُم دیُن۔ یہِ کرِ غلط، أمِس چھُ دارِ آخرتس پست یقین، أمِس چھِ زٕ جنت۔ ییٚمِس یہِ خوف آسہِ کہِ اللہ تعالیٰ ہس نِش چھُ کھڑا گٔژھِتھ حساب دیُن، خواہشاتو نِش آو باز، فرائض کٔرِن ادا، گۄناہو نِش گوٚو کنارٕ کش، فإن الجنة هي المأوى، تٔمۍ سُنٛد ٹھِکانہٕ چھُ جنت۔ چھُ اللہ تعالیٰ فرمان، تٔمۍ سُنٛد ٹھِکانہٕ چھُ جنت۔ الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد النبي صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تبارك وتعالى في كتابه المبين: أعوذ بالله من الشيطان الرجيم. وما هذه الحياة الدنيا إلا لهو ولعب وإن الدار الآخرة لهي الحيوان لو كانوا يعلمون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا. اللهم ألف بين قلوبنا وأصلح ذات بيننا واهدنا سبل السلام ونجنا من الظلمات إلى النور. اللهم بارك لنا في أسماعنا وأبصارنا وأزواجنا وذرياتنا وقلوبنا يا أرحم الراحمين. اللهم حاسبنا حسابا يسيرا. اللهم حاسبنا حسابا يسيرا. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين يا رب العالمين. لائق تعریف ذات ذوالجلال حضرت اللہ جل شانہ، کبریائی چھِ سزاوار أمِس قدوس سلام رب العالمینس۔ اللہ تعالیٰ کٔرِن اسہِ سارنٕے پننہِ سلامتی سۭتۍ سرفراز۔ رب العالمین بخشِن سانٮ۪ن امواتن مغفرت۔ اور یِم اہلِ ایمان مرد و زن لۄکٹہِ بڑِ بیمار، تِمن بخشِن شفا۔ شفا دِنہٕ وول چھُ رب العالمین۔ سٲنۍ جٲیز حاجت کٔرِن روا حضرت اللہ۔ درود و سلام ٲسِن حضرت سید المرسلین، امام المتقین، امام الانبیاء، حضرت محمد عربی صلی اللہ علیہ وسلم۔ بعد حمد و ثنا، درود و سلام، قرآن مجیدس اندر سورہ مبارک اکھ، ییٚمہِ سورہ مبارکُک ناو چھُ سورہ عنکبوت۔ عنکبوت چھُ زرِلِس ونان۔ اللہ تعالیٰ چھُ ارشاد کران، وما هذه الحياة الدنيا۔ وما، اور نہیں، هذه الحياة الدنيا، اس دنیا کی زندگی، چھنہٕ ییٚمہِ دُنیہٕچ زندگی کِہیٖنۍ، إلا لهو ولعب، مگر کھیل تماشہٕ۔ یہِ وما، ما پٮ۪ٹھ اِلّاہس تام چھُ اللہ تعالیٰ فرماوان دُنیہٕچ زندگی۔ دَپان چھیی نہٕ زندگی دُنیہٕچ مگر لهو ولعب، کھیل تماشہٕ۔ یہِ چھُ یِتھ پٲٹھۍ، وما محمد إلا رسول، چھُنہٕ محمد صلی اللہ علیہ وسلم کِہیٖنۍ، إلا رسول، مگر رسول۔ ییٚلہِ رسول ووٚنُن، وۄنۍ چھِ اہمیت۔ اوٚتام چھُ عام انسان۔ لا إله، چھُ یی نہٕ معبوٗد، إلا اللہ، مگر اللہ۔ یِتھے پٲٹھۍ چھِ ییٚمہِ آیہِ کہِ جملٕچ، وما هذه الحياة الدنيا، ییٚمہِ دُنیہٕچ زندگی چھنہٕ کِہیٖنۍ، مگر چھِ لهو ولعب، کھیل تماشا۔ وإن الدار الآخرة لهي الحيوان، مگر یۄس زندگی کھیل تماشہٕ چھنہٕ کینٛہہ، بلکہِ چھِ باقٕے روزوٕنۍ پایدار، سۄ چھِ آخرت، دارِ آخرت۔ لو كانوا يعلمون، مگر زانن والٮ۪ن گوٚژھ زان گژھٕنۍ، پہچان گژھٕنۍ، یہِ دُنیا تہٕ دارِ آخرت، یہِ حیاتِ زندگی تہٕ حیاتِ آخرت، یہِ حیاتِ دارِ دُنیا، حیاتِ دارِ آخرت۔ یہِ گوٚژھ فکرِ ترُن، لو كانوا يعلمون، اگر زانہِ ہن، اگر زان کرِ ہن، اگر ہیٚچھِ ہن۔ اللہ تعالیٰ فرماوان سورہ عنکبوتس اندر، وما هذه الحياة الدنيا، یہِ زندگی یۄس دُنیہٕچ چھِ، یہِ چھِ کشمکش، ییٚمیُک اَسہِ مطالعہ چھُ۔ یہِ چھِ جدوجہد، یہِ چھِ پریشٲنیو تہٕ الجھنو، تکلیفو، مشکلاتو سۭتۍ بٔرِتھ یہِ زندگی۔ بہٕ دِمہٕ مثال، خاندر کوٚرُکھ جوان لڑکس تہٕ جوان کورِ، یِمن زاو بچہِ۔ یہِ بچہِ بوٚڑ کرنس تام کۭژاہ الجھن چھِ مٲلِس ماجہِ۔ یہِ چھُ بٮ۪مار گژھان، راتھ کیُتھ چھُ دوران، شیٖنس منٛز چھُ دوران، حالات خراب آسنس منٛز چھُ دوران، پونٛسہٕ چھُنہٕ کِہیٖنۍ گرِ، ترٛامہٕ ٹوٗر چھُ کٕنان، مگر یہِ بچہِ چھِ نِوان۔ یہِ چھا الجھن پریشٲنی کِنہٕ یہِ چھِ خوشی؟ یہِ چھِ پریشٲنی۔ أتھۍ پریشٲنی منٛز اَندِ پلو پوشاکُک انتظام، اَندِ سکوٗلُک انتظام، اَندِ کھٮ۪ن چٮ۪نُک انتظام۔ یہِ گوٚو بوٚڑ۔ وۄنۍ چھِ جوان گوٚو، یپٲرۍ آو یِمن بُجر، وۄنۍ کَرِہَن تھکھ۔ یپٲرۍ آو بُجر، گٔے کۄٹھٮ۪ن دٲدۍ شروٗع، گٔے بصارت کمزور، گٔے سماعت کمزور، ژاو کمرس ڈۄکر، گوٚو یہِ محتاج۔ یہِ چھُ دُنیا۔ ہۄپٲرۍ گوٚو ہُہ جوان، تٔمۍ کوٚر نکاح، سُہ گوٚو تِمنٕے الجھنن ہُنٛد شکار، تِمنٕے پریشٲنین ہُنٛد شکار، یتھ منٛز راتھ مول موج اوسُس۔ امہِ منٛز چھُ نیران۔ یہِ چھُ دُنیہُک یہِ سرکل، یہِ چھُ دُنیہُک یہِ تماشہٕ۔ گوٚو، أسۍ چھِ زانان، اللہ تعالیٰ ہن تہِ ووٚن، لقد خلقنا الانسان فی کبد، سورہ بلدس اندر۔ اللہ تعالیٰ فرماوان ترٛیٚیمِسٕے آیتس منٛز، لقد خلق، قسم ہاونہٕ پتہٕ، لقد خلقنا الانسان فی کبد، یقیناً کوٚر اَسہِ پٲدٕ یہِ انسان مشقت سان، یعنی مشقتس منٛز چھُ، جدوجہدس منٛز چھُ یہِ۔ یتھ دُنیاہس منٛز چھُ أمِس جدوجہد کرٕنۍ۔ محنت کرٕنۍ، مشکلات چھِس، پریشٲنی چھِس، بٔڑۍ بٔڑۍ دیوار چھِس حٲیِل، سمندری طوفان چھِس، یِمن منٛز چھُس نیرُن۔ یُتُے یوت نہٕ، آزمٲیشی چھِس، امتحان چھِس۔ گوٚو، یہِ دُنیہٕچ زندگی چھِ جدوجہدس منٛز مصروف عمل روزنُک ناو۔ یہِ دُنیا چھُ امتحان گاہ۔ لہذا أسۍ چھِ یہِ زانان کہِ ییٚمہِ سارنٕے چھِ اَسہِ معلوم، یہِ زندگی یۄس چھِ، یہِ چھِ ہلاکت کِس زدس منٛز، یہِ چھِ فنا گژھنہٕ کِس زدس منٛز۔ اور أسۍ چھِ أتھۍ ناپایدار دُنیاہس دِل دِوان، یُس دُنیا اَسہِ الجھن چھُ دِوان، یُس دُنیا اَسہِ پریشٲنی چھُ دِوان، یُس دُنیا اَسہِ مشکلات چھُ دِوان۔ أسۍ ییٚلہِ دِل دِوان، أسۍ کَتھ دِوان؟ أتھۍ دُنیاہس، یُس اَسہِ پریشٲنی دِوان، یُس اَسہِ مُصیٖبت دِوان، یُس اَسہِ الجھن دِوان، یُس اَسہِ تکلیٖف دِوان۔ أسۍ چھِ پریشٲنین منٛز جکڑِتھ، أسۍ چھِ مشکلاتن منٛز بنٛد۔ اور پتہٕ اگر أسۍ کانٛہہ چیٖز حٲصِل چھِ کران محنت سۭتۍ، پتہٕ چھُ اکھ نتیٖجہٕ، یا آسہِ میٲنۍ محنت أتھی، بہٕ مرٕ۔ مےٚ آسہِ محنتہٕ سۭتۍ کمومُت کینٛہہ، بہٕ مرٕ، مےٚ وٕچھِ نہٕ اَمہِ محنتُک رنٛگ وۄنۍ۔ یا آسہٕ بہٕ زِندَے أتھۍ محنتس پٮ۪ٹھ ڈوٹھ، یِہوٚے گژھِ فنا، اَتھ لگہِ نار۔ یہِ ہیٚکہِ سپدِتھ۔ یہِ چھُ دُنیا۔ مکان بنوو، نار لوٚگ، گٲنٛٹہٕ اکھ چھُس نیران۔ اولاد کوٚر تیار، یِہوٚے چھُ بوٚڑ گوٚمُت، زٲرۍ وانس پٮ۪ٹھ گٔے لڑٲے، دباو مۄکلیو۔ باغ چھُ تیار، ڈونٛٹھ پیوٚو، مۄکلیو۔ یہِ چھُ دُنیا۔ أسۍ چھِ دُنہِچٮ۪ن الجھنن اندر۔ گوٚو، انسان اگر دپہِ بہٕ کرٕ ترقی، جدوجہد سۭتۍ گژھٮ۪س مُمکِن۔ انسان دپہِ میون قافلہٕ گوٚژھ برونٛٹھ پکُن، جدوجہد، محنت، برداشت کرنہٕ بغٲر پکہِ نہٕ یہِ برونٛٹھ۔ گوٚو، لفظِ دُنیا اگر بہٕ کماوٕ تہِ پریشٲنیو سۭتۍ، محنت سۭتۍ، جدوجہد سۭتۍ، الغرض وۄنۍ گٔے مےٚ تھکاوٹ زیننس اندر۔ یہِ تھکاوٹ چھِ گژھان صاحبِ اقتدارن تہِ، یِمن عوٲمی پریشٲنی آسان، مالدارس تہِ تھکاوٹ گژھان، دُکاندارس تہِ تھکاوٹ گژھان، تاجرس تہِ تھکاوٹ گژھان، باغہٕ وٲلِس تہِ تھکاوٹ گژھان، ریڈٕ چلاون وٲلِس تہِ تھکاوٹ گژھان، چھنا؟ یِم اعضا چھِ کمزور گژھان۔ یتھ سانہِ وادی اندر اوس اکھ معموٗل، زمیٖندار ٲسۍ مۄکلاوان زمیٖندٲری کٔرِتھ، پتہٕ ٲسۍ گژھان سیر و سیاحت کٮ۪ن مُقامن۔ ہردٕ ٲسۍ مۄکلاوان ؤٹِتھ، ادٕ ٲسۍ کران خاندر۔ یہِ اوس معموٗل۔ لہذا ییٚلہِ بہٕ تھوٚکُس، یہِ تھکاوٹ گٔے مےٚ، اعضا گٔے مےٚ سُستی تہٕ کہالتٕکۍ شِکار۔ بہٕ چھُس دپان، تھکہٕ ہا نہ کر، سیر و تفریح کرٕ ہا، چاق و چوبند گژھٕ ہا۔ بہٕ چھُس سیاحتی مقاماتن کُن گژھان۔ بہٕ چھُس کُنہِ جایہِ دوٗر گژھان سیر و سیاحت خٲطرٕ۔ بہٕ چھُس لطفِ حیات کہِ حصوٗل خٲطرٕ، تھکاوٹ دوٗر کرنہٕ خٲطرٕ، کینٛژس کالس لطف اندوز سپدنہٕ خٲطرٕ جاے بدلاوان۔ ہاں، اگر یۄس یہِ معاشٕچ فکر چھِ، گرٕ پکناونٕچ فکر چھِ، بچن ہٕنٛدۍ اخراجات، گرٕکۍ اخراجات، دفتری کٲم، یِم سٲری مسٲیِل ییٚلہِ پٲدٕ چھِ سپدان، انسان چھُ، ییٚمِس نہٕ دیٖنی تصور آسہِ، یہِ چھُ کلبن کُن گژھان، رقص و سروٗر کٮ۪ن محفلن کُن گژھان، کھیلہٕ کٮ۪ن میدانن کُن گژھان۔ یہِ تھکاوٹ گژھِ مےٚ دوٗر۔ یہِ چھُ رٮ۪تہٕ دۄیہِ رٮ۪تۍ پتہٕ یہِ پہرا کران، دۄہا کران، راتھا کران یا ہفتہ کران۔ یہِ تھکاوٹ گژھِ ہم دوٗر۔ یۄس یہِ پہرا، یہِ تھکاوٹ دوٗر گژھِ ہم، سیر و تفریح کرہا۔ أتھۍ پہرس چھُ ونان رب العالمین، الا لہو ولعب، یہِ چھُ کھیل تماشہٕ۔ الا لہو ولعب، یہِ چھُ کھیل تماشہٕ۔ یۄس یہِ تھکاوٹ دوٗر کرنہِ گوس، پتہٕ ییٚلہِ یہِ واپس بیٚیہِ چھُکھ یِوان، بیٚیہِ چھُکھ تٔتھۍ الجھن منٛز شِکار گژھان، بیٚیہِ سۄے مٔزوٗرۍ، بیٚیہِ سُے ریڑٕ چلاوُن، بیٚیہِ سۄے دفتری کٲم، بیٚیہِ گٔے شروٗع الجھن تہٕ پریشٲنی، چھَنا؟ کالچَس شۄنٛگُکھ، ترٛووُتھ آرام، صُبحس چھِ نٔو الجھن آسان، نٔو پریشٲنی آسان۔ اگر وۄنۍ دۄہ گُزورُتھ ٹھیٖک، شامنس گوٚو گرس منٛز کانٛہہ بٮ۪مار، راتھ ہسپتال۔ یہِ چھُ دُنیا۔ وما هذه الحياة الدنيا إلا لهو ولعب۔ یہِ دُنیا چھُ بس کھیل تماش، بیٚیہِ چھُنہٕ کِہیٖنۍ۔ یہِ دُنیا کیٛاہ چھُ؟ کھیل تماش۔ مگر وَإِنَّ الدَّارَ الْآخِرَةَ لَهِيَ الْحَيَوَانُ۔ دُنیاہَس ووٚن قرآنن بیٚیہِ جایہِ، وَمَا هَٰذِهِ الْحَيَاةُ الدُّنْيَا، وَمَا هَٰذِهِ الْحَيَاةُ الدُّنْيَا إِلَّا لَهْوٌ وَلَعِبٌ۔ یا بیٚیہِ جایہِ ووٚن قرآنِ مجیدن، دوٚپُن، وَمَا الْحَيَاةُ الدُّنْيَا إِلَّا مَتَاعُ الْغُرُورِ۔ ییٚمہِ زندگی، دُنیہٕچ زندگی چھے دھوکہٕ، اتہِ چھُنہٕ کِہیٖنۍ تہِ حٲصِل۔ مگر تیٚلہِ کیٛاہ؟ رۄبا، تیٚلہِ کیٛاہ کرو؟ اگر یہِ دُنیا چھُ پریشٲنی، یہِ چھُ الجھن، وۄنۍ تہِ آے۔ مگر وۄنۍ چھُس بہٕ یژھان، اگر بہٕ یتھ دُنیاہس منٛز پریشٲنین منٛز روٗدُس، تھکا کتہِ کرٕ؟ حصوٗل کتہِ چھُم؟ آرام کتہِ چھُم؟ سۄکھ کتہِ چھُم؟ رب العالمین فرماوان، وَإِنَّ الدَّارَ الْآخِرَةَ لَهِيَ الْحَيَوَانُ۔ وَلہٕ بہٕ وَنَے، دارِ بقا کَتہِ چھُ؟ وَلہٕ بہٕ وَنَے، سۄکھ کَتہِ چھُ؟ وَلہٕ بہٕ وَنَے، سکوٗن کَتہِ چھُ؟ سُہ چھُ آخرتُک گرٕ۔ لَوْ كَانُوا يَعْلَمُونَ۔ مگر زانن والٮ۪ن گوٚژھ تَگُن زانُن، فرق تَگٕنۍ کَرٕنۍ، یہِ دُنیا کیٛاہ چھُ۔ وۄنۍ چھُ مسلہٕ، ییٚلہِ بہٕ دُنیاہَس اندر آس، بہٕ چھُس مال کماوان، بہٕ چھُس پونٛسہٕ کماوان، یا کرٕ بہٕ پانس استعمال، پونٛسہٕ لگہِ نا مےٚ پانس بکار، یا خرچاو بہٕ اکی ساتہٕ، یا تھاو بہٕ جمع، تھوڑا تھوڑا خرچاو بہٕ، موٗجوٗد تہِ چھُ۔ یہِ چھُ طریٖقہٕ دُنیاہَس منٛز زِندٕ روزنُک۔ مگر اَمہِ باوجوٗد یا گژھِ کُنہِ ساتہٕ یہِ مال ختم، نتہٕ مر بہٕ، مال آسہِ أتھۍ۔ یہِ چھِ ریٖت۔ یہِ چھِ دُنیہٕکۍ مثال۔ پونٛسہٕ کمو، مال کمو، رۄپَے کماو، غلہٕ کمو، اناج کمو، سبزی وۄپدٲو۔ یہِ چھُ محنت، یہِ چھُ مشقت، یہِ چھُ پھل موٗجوٗد۔ مگر یہِ چھُ دُنیا، یہِ چھُ دُنیا۔ یہِ پونٛسہٕ چھُس بہٕ یا پانس خرچاوان، یا عیالس خرچاوان، یا موجوٗد تھاوان۔ وۄنۍ اگر ژوٚر گوٚو، دُنیاہُک تماشہٕ چھُ بینک۔ مےٚ چھُ اتھ بینکس پٮ۪ٹھ اکھ اعتماد، یہِ چھُ امانت دار۔ یہِ چھُ پتہٕ الگ مسلہٕ اکھ بینک، مےٚ چھُنہٕ تُکُن وٕنکیٚس کرُن۔ فی الحال مثال سمجھاونہٕ خٲطرٕ، بہٕ کتہِ چھُس یہِ پونٛسہٕ تھاوان؟ بینکس منٛز۔ بینک چھُ امانت دار میون۔ مےٚ چھُ پتہ اگر بہٕ یہِ کماو، محفوظ کتہِ روزِ۔ مگر اگر مےٚ یہِ پونٛسہٕ وۄنۍ غریٖبس خرچوو، پانس خرچووُم، پلو پوشاک لوگُم عٲش کٔرِتھ، نان کباب کھیٚیَم، مکان بنووُم، بچہِ پرنٲیِم، مگر اگر یہِ پونٛسہٕ بہٕ بیٚیِس دِمہٕ، معاونت کرٕ، حٲصِل کیٛاہ آم؟ ضروٗرت کیٛاہ آم؟ جمع کتہِ روٗد؟ یہِ چھُ معاملہ۔ یا اگر مےٚ پوٚز ووٚن، یہِ پزر کتہِ روٗد موجوٗد؟ اگر مےٚ امانت دٲری ہٲو، یہِ امانت دٲری کتہِ چھِ موجوٗد؟ اگر مےٚ دیانت دٲری ہٲو، یہِ دیانت دٲری کتہِ چھِ موجوٗد؟ اگر مےٚ نماز پٔر، امہِ نمازِ ہٕنٛز مٔزوٗرۍ کتہِ چھِ موجوٗد؟ اگر مےٚ روزٕ دٔرۍ، یِمن روزن ہُنٛد پھل کتہِ چھُ موجوٗد؟ اگر بہٕ ظُلمہٕ نِش رُکیوس، یا کٲنٛسہِ ظُلم کوٚرُم، مےٚ کوٚر برداشت، مےٚ کوٚر صبر، امہِ صبرٕچ مٔزوٗرۍ کتہِ چھےٚ موجوٗد؟ یہِ معاشرٕ چھُ بربریتُک معاشرٕ، یہِ معاشرٕ چھُ ظُلمُک معاشرٕ، یہِ معاشرٕ چھُ دہشتُک معاشرٕ، چھُنا؟ یتھ منٛز چھُ ظُلم انتہا۔ وجہ کیٛاہ؟ وجہ کیٛاہ؟ وجہ چھُ کہِ أمِس چھُنہٕ اعتبار، بینکس پٮ۪ٹھ چھُ اعتبار، مگر ییٚتھس أمِس ترِ ہے فکرِ، اگر مےٚ ظُلم کوٚر، امہِ ظُلمُک بدل تہِ چھُ موجوٗد کتہِ تام، تتھ پٮ۪ٹھ چھُنہٕ اعتبارٕے۔ یہِ کیٛازِ چھُ ظُلم یتھ معاشرس اندر؟ یعنی یہِ ظُلمُک بدلہٕ ہیٚیہِ ہے۔ بہٕ چھُس ہنا کھوژان پُلیٖسس، مگر تمہِ پتہٕ چھُس جُرم کران۔ مگر امہِ کھۄتہٕ بوٚڑ کانٛہہ ادارہ، ییٚتھس میٲنۍ روتلِچ سقام تہِ موجوٗد آسہِ، یۄس نہٕ کٲنٛسے وٕچھمٕژ چھِ، یتھ نہٕ گواہٕے کانٛہہ چھُ، یہِ کتہِ روزِ موجوٗد؟ یہِ کتہِ روزِ موجوٗد؟ بہٕ چھُس دُنیا تہٕ آخرت سمجھاوان۔ اوترٕ درٛاے شُپین کِنۍ سڑک، کٔژ تام پھٕٹ نِیَکھ۔ منظور احمد چھُ اکہِ طرفُک زمیٖندار، بیٚیہِ طرفہٕ چھُ بیٛاکھ زمیٖندار، وتھ چھِ مُشترکہٕ۔ اگر پھٕٹہٕ 20 چھِ وتھ، 10 چھِ دِنۍ ییٚمِس، 10 چھِ دِنۍ۔ منظور احمد ووٚتھ، یِم چھِ دُنیاہَس منٛز لُکھ موٗجوٗد۔ دوٚپُن، ییٚمِس بِچارَس چھُ یِہوٚے کنال، 2 کنال یا 1.5 کنال، اَمہِ پَتہٕ چھُس نہٕ کِہیٖنۍ روزان۔ لہذا تُہۍ نِیِو یہِ وَتھ سٲرٕے میٛانہِ مٔنٛزۍ، أمِس مہٕ چھیڑِو، یِم تہِ چھِ دُنیاہَس منٛز موجوٗد۔ اَمہِ نیکی ہُنٛد بدلہٕ کَتہِ چھُ موجوٗد؟ بیٛاکھ اِنسان چھُ ظُلم و بربریتُک شِکار، محلس منٛز، رِشتس منٛز، ہمسایہِ گٔری منٛز۔ یہِ چھُ گژھان تِمن جاین ییٚتہِ أمِس باسان چھُ مےٚ گژھِ داد رسی، مگر تتہِ چھنہٕ گژھان۔ وۄنۍ چھُ یِوان ہوٚت شکایت کرنہِ، رۄبا، کوٗتاہ کرٕ برداشت؟ تکلیفس پٮ۪ٹھ چھِم تکلیف دِوان، مصیبتس پٮ۪ٹھ چھِ مصیبت دِوان۔ یہِ آو وۄنۍ یوٚت مسجد منٛز آو، دپان نماز پر، بیٚیہِ کر ہُمِس شکایت یِمن لوٗکن ہٕنٛز۔ یہِ چھُ اتہِ وٕچھان مولوی صٲبس تٔمۍ سٕے واز پران، ییٚمۍ أمِس پٮ۪ٹھ ظُلُم گرِ کوٚرمُت۔ یہِ چھُ دپان، ہاے، مےٚ کُس برونٛٹھ کنہِ، مےٚ کُس برونٛٹھ کنہِ؟ یہِ چھُ یِوان وارٕ وارٕ بِچور پِلرس پٔتۍ کِنۍ بیٚہوان، اوٚش ترٛاوان، اَتھٕ تھوٚد تُلان، بہٕ کرٕ ہا شکایت پننہِ مظلوٗمیتٕچ۔ یہِ چھُ برٛونٛٹھمِس صفس وٕچھان تٔمۍ سٕے ہمسایس، ییٚمۍ أمِس ظُلُم کوٚرمُت۔ یہِ چھُ پریشان گژھان، دپان، بہٕ کیٛاہ کرٕ؟ أسی چھِنہٕ حظ؟ أسی چھِنہ؟ مگر أمِس کتہِ گژھِ مےٚ داد رسی؟ میٲنِس ظُلمس کتہِ چھُ بدل؟ میانہِ نیکی کتہِ چھُ موجوٗد؟ یہِ چھُ معاملہٕ۔ اللہ تعالیٰ فرماوان، ما عندکم ینفد، یہِ کینٛژھا ژےٚ نِش، سُہ گژھِ ختم۔ یہِ کینٛژھا ژےٚ نِش، سُہ گژھِ ختم۔ فرماوان، وما عند اللہ باق، مگر یہِ کینٛژھا ہُمِس نِش، سُہ چھُے موجوٗد۔ تیرے پاس جو بھی ہے، ختم ہونے والا ہے۔ ژٕ نے پانہٕ روزکھ کُنہِ، چون وجوٗد روزِ نہٕ کینٛہہ۔ یُس ژےٚ ظُلمہٕ سۭتۍ کمووُتھ، جبرٕ سۭتۍ کمووُتھ، اَپُز ؤنِتھ کمووُتھ، یا حلال تہِ چھُے کمٲیِتھ، یہِ روزِ نہٕ موجوٗد۔ فان سٲرسٕے۔ مگر یہِ کینٛژھا مےٚ نِش چھُ، سُہ چھُ، تہٕ یہِ چھُ سُہ بینک، وما عند اللہ باق۔ یہِ چھُ سُہ ادارٕ، یہِ چھُ سۄ ذات، ییٚتہِ اِنسان سُنٛد رَس رَس گژھِ ڈِپازِٹ۔ تِم نیکی یِم ژےٚ پوٚز ووٚنُتھ، سُہ کَتہِ گژھِ ڈِپازِٹ؟ سُہ ظُلُم برداشت کَرُن، سُہ کَتہِ گژھِ ڈِپازِٹ؟ سۄ نٮ۪ماز پَرٕنۍ، روزٕ، سُہ کَتہِ گژھِ ڈِپازِٹ؟ تَمے خٲطرٕ چھُ دارِ آخرت۔ اللہ تعالیٰ فرماوان، وَإِنَّ الدَّارَ الْآخِرَةَ لَهِيَ الْحَيَوَانُ۔ اگر دارِ آخرتس پٮ۪ٹھ مےٚ پَس یقیٖن آسہِ، یتھ معاشرس اندر روزِ نہٕ ظُلم بربریت، دہشت گژھِ ختم۔ اگر مےٚ اتھ ڈِپازِٹ ادارس پٮ۪ٹھ پَس تہٕ یقیٖن آسہِ، بہٕ وَنہٕ ہمیشہِ پوٚز۔ میون پزر راوِ نہٕ، بہٕ دِمہٕ پزرٕچ گوٲہی، بہٕ کرٕ دیانت دٲری پیش، امانت دٲری پیش۔ مگر اگر بہٕ وۄنۍ بد دیانتی چھُس کران، امیُک معنی گوٚو دارِ آخرتس پٮ۪ٹھ چھَنہٕ مےٚ پَس تہٕ یقیٖن۔ وَإِنَّ الدَّارَ الْآخِرَةَ لَهِيَ الْحَيَوَانُ۔ چھُ کیٛاہ یہِ دُنیا؟ چھےٚ کیٛاہ ییٚمہِ دُنیہٕچ مثال؟ مگر اگر وۄنۍ یتھ دُنیاہس منٛز سوٗزِن، مےٚ چھُ ییٚتہِ کماوُن، ڈِپازِٹ گژھِ نا، موجوٗد روزِ نا؟ مالک ابن دینار رحمہ اللہ کُن چھُ منسوب یہِ کلام۔ کینٛہہ چھِ ونان، یہِ ہسا چھُ ابن تیمیہ سُنٛد۔ فرماوان، مساکین اہل الدنیا خرجوا منها۔ دُنیہٕکۍ غریٖب تریٖن انسان، دُنیہٕکۍ مسکیٖن تریٖن انسان تِم، یِم دُنیاہس منٛز روٗدۍ، مگر دُنیاہس وٕچھُکھ نہٕ مزے۔ وما ذاقوا أطيب ما فيها۔ دُنیاہَس منٛز چھِنہ أسۍ آمٕتۍ، مگر مالک بن دینار فرماوان، سُہ انسان غریب تہٕ مسکین، دُنیاہَس منٛز روٗزِتھ ییٚمۍ نہٕ دُنیاہُک مَزٕ تُل کِہیٖنۍ۔ علامہ ابن تیمیہ فرماوان رحمہ اللہ، فرماوان، إن في الدنيا جنة، یتھ دُنیاہَس منٛز چھُ جنت، یتھ دُنیاہَس منٛز چھُ۔ فرماوان، ومن لم يدخلها، یُس نہٕ دُنیہکِس جنتس منٛز ژاو، یُس نہٕ دُنیہکِس جنتس منٛز ژاو، لا يدخل جنة الآخرة، سُہ آسہِ نہٕ آخرت کِس جنتس تہِ کِہیٖنۍ۔ یتھ دُنیاہس منٛز چھُ جنت، یُس نہٕ دُنیہکِس جنتس منٛز ژاو، سُہ اژِ نہٕ آخرت کِس جنتس منٛز تہِ۔ یہِ جملہٕ سمجھِو تُہۍ۔ یِم حض ٲسۍ عٲلِم کیٛاہ ٲسۍ؟ اوے چھُ علی میاں رحمہ اللہ، ابو الحسن علی ندوی، ابو الحسن علی ندوی حنفی مسلکُک مایہِ ناز عالمِ دین گُزریومُت یتھ مُلکہِ ہندس اندر۔ تاریخ دعوت و عزیمت چھِ أمۍ سٕنٛز کِتاب۔ علی میاں اوس یہِ، اَسہِ اوس اُستاد عصمت اللہ ندوی صٲب، اللہ تعالیٰ کٔرِن تٔمِس تہِ غریقِ رحمت، سُہ تہِ اوس حنفی مسلک۔ سُہ ییٚلہِ اَسہِ کُنہِ ساتہٕ أمۍ سٕنٛدۍ مثال اوس دِوان، کیٛازِ علی میاں اوس تٔمِس اُستاد، یعنی ابو الحسن علی ندوی اوس سٲنِس اُستاد سُنٛد اُستاد۔ ییٚلہِ یہِ کُنہِ ساتہٕ مثال اوس دِوان، یہِ اوس وَنان، علی میاں نے فرمایا، علی میاں نے کہا۔ یعنی معروف اوس یہِ علی میاں، ابو الحسن علی ندوی رحمہ اللہ۔ تاریخ دعوت و عزیمت چھِ أمۍ کِتاب لیٖچھمٕژ۔ اَتھ منٛز چھِ أمۍ ؤلین، علماہن ہٕنٛز دعوتس اندر تِہُنٛد صبر عزیمت کوٚرمُت بیان، تِمن کم مشکلات چھِ پیٚمٕتۍ تبلیغ دینس اندر، اشاعتس اندر، لیکھنس اندر، تحریرس اندر، دعوت اسلام خٲطرٕ کۭژاہ محنت چھِ تِمو کٔرمٕژ۔ تتھ کِتابہِ منٛز چھُ اکھ علامہ ابن تیمیہ رحمہ اللہ تہِ یہِ مُتعلق فرماوان، لیکھان۔ پتہٕ چھِ لیکھان، یُس ہسا علامہ ابن تیمیہن دینی خدمت کٔر، تحریری، تقریری، تاتارٮ۪ن سۭتۍ جنگ، یہِ نسا چھُ صرف تہنٛدِ علمُک زور۔ علامہ ابن تیمیہس متعلق رحمہ اللہ دپان، یہِ چھُنہٕ صرف تہنٛدِ علمُک زور، بلکہِ مےٚ چھُ مکمل یقین تٔمِس اوس کراماتن ہُنٛد نزول تہِ گژھان۔ بہٕ ہسا چھُس ونان، تٔمِس اوس کراماتن ہُنٛد نزول تہِ گژھان۔ یہِ نسا چھُ علمُکُے یوت دبدب کینٛہہ، بلکہِ اتھ منٛز چھُ کراماتن ہُنٛد دخل تہِ۔ بہٕ چھُس دپان، یُس یہِ جملہٕ علامہ ابن تیمیہن فرمو، مےٚ چھُ باسان، یہِ چھِ کرامات ٲسمٕژ تمہِ ساتہٕ، ییٚلہِ یہِ جملہٕ تٔمۍ فرمو۔ کیٛاہ ووٚنُن؟ دوٚپُن، إن في الدنيا جنة، یتھ دُنیاہس منٛز چھُ جنت۔ ومن لم يدخلها، یُس نہٕ دُنیہکِس جنتس ژاو، لا يدخل جنة الآخرة، سُہ اژِ نہٕ آخرت کِس جنتس منٛز تہِ کِہیٖنۍ۔ وۄنۍ کُس سمجھایہِ اَسہِ یہِ مثال، یہِ جملہٕ کُس سمجھایہِ؟ کیٛاہ ووٚنُن؟ دوٚپُن، بوٗزِو وۄنۍ دُنیہُک جنت کیٛاہ چھُ۔ دُنیاہَس منٛز روٗزِتھ، وهي محبة الله ومعرفته، ییٚمِس نہٕ اللہ تعالیٰ سُنٛد محبت یَتھ دُنیاہَس منٛز حٲصِل گوٚو، بیٚیہِ اللہ تعالیٰ سٕنٛز زان، ییٚمِس رۄبہٕ سُنٛد محبت تہٕ اللہ تعالیٰ سُنٛد تعارُف حٲصِل گوٚو، یہِ گوٚو دُنیہکِس جنتَس منٛز دٲخٕل۔ یِہوٚے تعارُف گژھٮ۪س تَتہِ سوال، من ربك، چون رۄب کُس؟ اگر أمِس ییٚتہِ تعارُف آسہِ گوٚمُت، یہِ دِیہِ تَتہِ جواب، یہِ گژھِ ٲخرت کِس جنتَس دٲخٕل۔ وٕچھ کیٛاہ چھُ جملہٕ ووٚنمُت علامہ ابن تیمیہ۔ ییٚلہِ مالک ابن دینار رحمہ اللہ صاحب پرٛژھنہٕ، تۄہہِ ووٚنوٕ، وما ذاقوا أطيب ما فيها، کہِ دُنیاہَس منٛز چھُ غریٖب سُہ دُنیہُک، ییٚمۍ نہٕ دُنیاہَس منٛز روٗزِتھ دُنیہُک مَزٕ تُل، تہِ کیٛاہ حض گوٚو؟ فرمووُن ولی بنو، أن أطيب ما في الحياة الدنيا هو معرفة الله۔ دُنیاہَس منٛز ییٚمۍ نہٕ مَزٕ تُل، یعنی ییٚمِس نہٕ معرفت الہی حٲصِل گٔے، یہِ چھُ مسکیٖن دُنیہُک۔ دُنیاہَس منٛز روٗزِتھ ییٚمِس نہٕ معرفت حٲصِل گٔے، ومحبته، ییٚمِس نہٕ رۄبہٕ سُنٛد محبت حٲصِل گوٚو، والأنس بقربه والشوق إلى لقائه، ییٚمِس نہٕ رۄبہٕ سُنٛد قُرب حٲصِل گوٚو، ییٚمِس نہٕ رۄبہٕ سٕنٛدِس مُلاقاتُک شوق روٗد، یہِ چھُ دُنیہُک غریٖب تریٖن اِنسان۔ گوٚو، اگر مےٚ یِم چیٖز حٲصِل آسن، مےٚ یی دُنیا تہِ سمجھ، مےٚ یی آخرت تہِ سمجھ۔ اگر مےٚ آسہِ تٔمِس سۭتۍ مُلاقات کرنُک شوق، تٔمۍ سٕنٛدِ قربُک حصوٗل مندی ہُنٛد شوق، اُنس، تٔمۍ سٕنٛز زان تہٕ محبت آسٮ۪م، بہٕ آسہٕ دارِ آخرت خٲطرٕ تیٲری آسہٕ نا؟ بہٕ سمجھٕ دُنیا کیٛاہ تیٚلہِ چھُ ہیچ، یتھ دُنیا چھنہٕ کِہیٖنۍ اہمیت۔ چھُ کیٛاہ یہِ دُنیا؟ مگر دُنیاہس منٛز روٗزِتھ رۄبہٕ سٕنٛز زان کرٕنۍ، ژٕ چھُکھ دُنیہُک دولت مند۔ دُنیاہس منٛز روٗزِتھ رۄبہٕ سُنٛد تعارُف، ژٕ چھُکھ امیر تریٖن انسان دُنیہُک۔ امیر چھُنہٕ سُہ ییٚمِس دولت آسہِ۔ آ، الا اگر تٔمِس تہِ معرفت، تیٚلہِ چھُ ڈبل دولت وول سُہ۔ یہِ دُنیا چھُ ترٛاوُن، کِہیٖنۍ چھُنہٕ ییٚتہِ۔ اگر أسۍ خٲمی چھِ، باز چھِ۔ اوے چھُ اشعارن اندر عربی وٲلۍ ووٚنمُت، دوٚپُن، "لِکُلِّ شَیْءٍ اِذَا مَا تَمَّ نُقْصَانُ فَلَا یُغَرَّ بِطِیبِ الْعَیْشِ اِنسَانُ۔" معنی گوٚو، پرٛٮ۪تھ کُنہِ چیٖزس چھُ عروج، مگر پرٛٮ۪تھ عروجس چھُ زوال۔ پرٛٮ۪تھ عروجس چھُ، "وما یغری بطیب العیش انسان۔" اس لیے یُتھ نہٕ زندگی ہُنٛد لذت دھوکہٕ دی، یُتھ نہٕ دُنیہُک عٲش دھوکہٕ دی، یُتھ نہٕ دُنیہٕچ رنگیٖنی دھوکہٕ دی۔ دوٚپُن، "وہذہ الدار لا تبقی علی احد۔" یہ دنیا کسی کو نہیں بخشتی ہے۔ یہِ دُنیا چھُنہٕ کٲنٛسہِ ترٛاوان۔ یہِ چھُنہٕ پننِس أکسٕے حالتس پٮ۪ٹھ روزان۔ یُس راتھ تام بٮ۪مار چھُ، یہِ چھُ شفایاب تہِ سپدان۔ یُس راتھ تام اوٚر دوٚر اوس، یہِ چھُ دٲدۍ لد تہِ بنان۔ یُس راتھ تام آسمٲنی وٕڑو اوس کران، یہِ چھُ فقیٖر تہِ بنان۔ چھُنہ یہِ دُنیہُک ریٖت؟ قومن ہُنٛد قوم، بستین بستی چھُ ملیا میٹ سپدان، نَیہِ بستی چھِ وجوٗدس منٛز یِوان۔ یہِ دُنیا چھُنہٕ أکسٕے سِمتس منٛز روزان۔ ولا یدوم علی حال لہا شان۔ اس دنیا میں کوئی چیز ایک جیسی نہیں رہتی ہے، بلکہ یہِ دُنیاہس چھُ لزوم، لٲزم الٹ پلٹ۔ کالہٕ یہِ، صُبحس یہِ، کالہٕ یہِ، صُبحس یہِ۔ یہِ چھُ دُنیا۔ فرماوان، این الملوک ذوی التیجان من یمن و این منہم اکالیل و تیجان۔ کتہِ چھِ یمنٕکۍ تِم بادشاہ؟ کہاں ہیں ان کے وہ تاج؟ کتہِ چھِ ہیٖرٕ جواہرات چہِ مالہٕ؟ کتہِ چھِ تِہِنٛدۍ دستار؟ کتہِ چھِ تِہِنٛدۍ شٲہی سلطنتٕکۍ تِم تخت؟ کتہِ چھِ سُہ یمنٕکۍ دبدب؟ کتہِ چھِ؟ یُس بہٕ اوترٕ اوسُس نا ونان، سدِ مآرب ملکہ بلقیس، سُہ اوس یمنٕے۔ سُہ اوس یمنٕے، یُس ملکہ سبا ٲس۔ بیٚیہِ دَپان، وَأَيْنَمَا خَازَهُ قَارُونُ مِنْ ذَهَبٍ۔ کہاں ہیں وہ قارون کے جمع کیے ہوئے سونے کے خزانے؟ کتہِ چھُ قارون تہٕ قارون سٕنٛدۍ تِم جمعٕکۍ خزانہٕ؟ ہاں، ییٚمِس دبدبہٕ اوس، سوارٮ۪ن پٮ۪ٹھ آس کُنزٕ آسان خزانن ہٕنٛز۔ کتہِ چھُ سُہ جمع کوٚرمُت سۄن؟ یہِ چھُ دُنیا سمجھاوان، وما هذه الحياة الدنيا إلا لهو ولعب۔ فرماوان، وأين عاد وشداد وقحطان۔ کہاں ہیں وہ جسیم عاد والے؟ کہاں ہے شداد؟ کہاں ہے قحطان؟ کتہِ چھِ؟ دُنیاہن مِٹٲے۔ آ، دُنیا پوٚک برونٛٹھ، آز چھِ أسۍ، پگاہ آسو أسۍ، سون وجوٗد آسہِ ختم۔ دپان، أتى على الكل أمر لا مرد له۔ ان سب پر وہ حکم نازل ہوا، تِمن سارنٕے آو سُہ حکم جس سے پیچھے ہٹنا نہیں ہے۔ یعنی موت آو، درٛاے، تمہِ نِش ہیٚکۍ نہٕ تِم ژٔلِتھ بٔچِتھ۔ آو۔ فرمان، حتى قضوا فكأن القوم ما كانوا۔ یہاں تک کہ جب وہ حکم آیا موت کا، فنا ہونے کا، مٹنے کا، زوال کا، تیٚلہِ کیٛاہ گوٚو؟ یہاں تک کہ وہ فنا ہو گئے، فكأن القوم ما كانوا، جیسے کہ ان کا وجود ہی نہیں تھا۔ زن ٲسۍ نہٕ موجود، زن اوسُے نہٕ عاد، زن اوسُے نہٕ فرعون، زن اوسُے نہٕ نمروٗد، زن اوسُے نہٕ قارون، زن ٲسی نہٕ قحطان اور ملوکِ یمن، زن ٲسی، زن اوس نہٕ وجوٗدٕے تہِ۔ یہِ چھُ دُنیا۔ سفیان ثوری رحمہ اللہ، امام، عظیم شخص گُزریومُت رویہِ زمینس پٮ۪ٹھ۔ دپان أمِس اوس رُکہٕ اکھ، ورقہٕ اکھ، یہِ اوس أمِس چندس منٛز آسان۔ دپان یہِ اوس منٛزٕ اتھ رُکس کڑان، دِوان نظرا، پتہٕ اوس بیٚیہِ تھاوان ؤٹِتھ، تھاوان چندس۔ مٔنٛزۍ مٔنٛزۍ اوس کڑان اتھ، وٕچھان، دِوان نظرا تہٕ تھاوان۔ دپان لُکھ ٲسۍ دپان، أسۍ تہِ وٕچھو اتھ کیٛاہ لیٖکھِتھ، یہِ خط چھا، یہِ چِٹھۍ چھا، یہِ کیٛاہ چھُ؟ دپان اکہِ دۄہ پیوٚو أمِس سفیان ثوری رحمہ اللہ، یہِ تُل لُکو، دوٚپُکھ، أسۍ وٕچھو لیٖکھِتھ کیٛاہ چھُس، أسۍ وٕچھو لیٖکھِتھ کیٛاہ چھُس۔ دپان ییٚمہِ ساتہٕ یِمو خط مُژروو، ییٚمہِ ساتہٕ یِمو خط مُژروو، خطس ٲس عبارت درٕے، اے سفیان، یاد تھٲیزِ، کھڑا چھُے گژھُن عند اللہ۔ یُتُے اوس۔ سفیان، یاد تھٲیزِ، رۄبس نِش چھُے کھڑا۔ یُتُے اوس یہِ اکھ جملہٕ اوس لیکھِتھ۔ یہِ اوس نہٕ پانے لیوٗکھمُت، مگر اتھ اوس یاد دہٲنی دپان، سفیان، دُنیاہس منٛز روٗزِتھ تھٲیزِ یاد، اکہِ نتہٕ اکہِ دۄہ چھُے جواب دیُن عند اللہ۔ سفیان ثوری دُنیہٕچ حقیٖقت سمجھ، مگر دارِ آخرتس پست یقین۔ شیخ نور الدین نورانین کوٚر تشریح رحمت اللہ علیہ۔ قرآن تہِ چھُنہ، "ولمن خاف مقام ربہ جنتان"۔ ییٚمِس خوف اوس کہِ مےٚ چھُ اللہ تعالیٰ ہس نِش کھڑا گژھُن، رۄب فرماوان، تٔمِس چھِ زٕ جنت۔ تٔمِس دِمو زٕ جنت، یعنی بیٚہمہِ آخرت، بیٚہمہِ خۄدا، ییٚمِس یہِ تھر چھِ، مےٚ چھُ حساب دیُن اللہ تعالیٰ سٕنٛدِس دربارس منٛز، دارِ آخرتس منٛز چھُ پیش گژھُن۔ یہِ بنہِ دُنیاہس منٛز ظٲلِم، یہِ بنہِ دُنیاہس منٛز بددیانت، یہِ کرِ دُنیاہس منٛز خیانت، یہِ دِیہِ دُنیاہس منٛز دھوکہٕ، ییٚمِس دارِ آخرتس پژھ آسہِ۔ رۄب فرماوان، ییٚمِس میون خوف روٗد، آخرتُک خوف روٗد، جواب دہی ہُنٛد خطرٕ باسان، خوف چھُس جواب دہی ہُنٛد، سوال گژھٮ۪م، جواب چھُم دیُن۔ پتہٕ اگر تمہِ بیٖمہٕ کانٛہہ نیکیا کٔر، جنتان، زٕ جنت، زٕ جنت دِموس۔ رب العالمین فرماوان بیٚیہِ جایہِ، "وَأَمَّا مَنْ خَافَ مَقَامَ رَبِّهِ وَنَهَى النَّفْسَ عَنِ الْهَوَىٰ"۔ یُس کھوٗژ اللہ تعالیٰ ہس نِش جواب دِنس، پتہٕ رُکیو پنُن پان، رُکووُن بُرٕ خواہشاتن نِش۔ خواہش چھس، ژوٗرِ ووت نزدیٖک ژوٗر کرنس، مگر اتھ رُکوو نہ۔ جواب چھُ دیُن۔ تیار چھُ اپُز گوٲہی دِنس، نہ، جواب چھُ دیُن۔ غٲبت آیہِ، موقعہٕ چھُ مجلس منٛز، فلٲنۍ ژھٕنان رُسوا کٔرِتھ، الزام دِمس، یکدم پیوٚو یاد، جواب چھُم دیُن۔ یہِ کرِ غلط، أمِس چھُ دارِ آخرتس پست یقین، أمِس چھِ زٕ جنت۔ ییٚمِس یہِ خوف آسہِ کہِ اللہ تعالیٰ ہس نِش چھُ کھڑا گٔژھِتھ حساب دیُن، خواہشاتو نِش آو باز، فرائض کٔرِن ادا، گۄناہو نِش گوٚو کنارٕ کش، فإن الجنة هي المأوى، تٔمۍ سُنٛد ٹھِکانہٕ چھُ جنت۔ چھُ اللہ تعالیٰ فرمان، تٔمۍ سُنٛد ٹھِکانہٕ چھُ جنت۔ سورہ رحمان چھُ، "وَأَمَّا مَنْ خَافَ مَقَامَ رَبِّهِ جَنَّتَانِ"۔ مرثد رضی اللہ تعالیٰ عنہ، یہِ اوس جلیل القدر صحابی حضرت رسول کریم سُنٛد صلی اللہ علیہ وسلم۔ اسلام اننہٕ برونٛٹھ ٲس مکس منٛز أکِس کورِ سۭتۍ أمِس تعلقات۔ مرثد غنوی رضی اللہ تعالیٰ، ییٚلہِ اسلام اوٚنُن، اسلام کوٚرُن قبوٗل، کٲمہ دیٖتہم یا رسول اللہ۔ فرمووُس، ژٕ کیٛاہ اوسُکھ کران؟ دوٚپُن، ژوٗرٕ حظ، ڈاکہٕ حظ، یِم کامہِ حظ۔ فرمووُس، نیر میانہِ خٲطرٕ تہِ آز ڈاکہٕ دِوان۔ مےٚ کیٛاہ حظ کرُن یا رسول اللہ؟ فرمووُس، مکس منٛز چھِ مُسلمان قید، تِم چھِ انان چھِڑٲیِتھ، تِم چھِ مۄکلاوٕنۍ۔ چاہے تِم مکانن منٛز چھا، خۭمن منٛز چھا، تِمن چھِ زنجیٖر بنٛد۔ تَلہٕ بہٕ وٕچھا، یہِ کٲمہ کَرِ میانہِ خٲطرٕ۔ درٛاو مرثد۔ ترمذیُک حدیث مبارک، 3177۔ ییٚلہِ یہِ درٛاو، اَمہِ پتہٕ ووت یہِ تَتھ جایہِ ییٚتہِ أمِس قۭدۍ چھِ چھُڑاوان، تٔمِس وعدٕ کوٚرمُت، ژٕ مۄکلاوَتھ بہٕ۔ ییٚلہِ توٚت ووت، یہِ چھُ دیوار کِس سایَس تہٕ دیوار تٔلۍ تٔلۍ پَکان، ژوٗرِ ژوٗرِ، راتھ کیُتھ، چاندنی رات ہے، زوٗن چھِ چمکان، ژوٗرِ ژوٗرِ چھُ پَکان، ژوٗرِ، مےٚ گوٚژھ نہٕ وٕچھُن کانٛہہ، دَبے قدمو، وارٕ وارٕ، وارٕ وارٕ۔ مگر یکدم آیہِ اورٕ سۄے خاتوٗن، ییٚمِس سۭتۍ أمِس زمانہٕ جاہل قبل از اسلام تعلقات عناق، یِہوٚے آیہِ اورٕ۔ أمۍ وٕچھ سایہِ، زوٗن ٲس نا، أمۍ وٕچھ سایہِ کُس تام چھُ پکان۔ یہِ گٔے نزدیٖک، أمۍ لگوو انداز، یہِ چھُ مرثد۔ دوٚپُن، "مرثد چھُکھا لتہِ؟" دوٚپنس، "عناق چھکھے؟" دوٚپنس۔ أمۍ دیُت اورٕ آلو، دوٚپُن، "مرحبا و اہلا، ہلم فبت عند اللیلہ، عندنا اللیلہ۔" مرحبا چھُ، خوش آمدید چھُ، مرثدا، ولا آز گُزارو سانہِ راتھ۔ مرثدا ٲس کیٛاہ؟ تعلقات کیٛاہ ٲسۍ؟ مرثدا، آز گُزارو سانہِ راتھ۔ راتھ چھےٚ نا؟ مرثد ووٚتھ، دوٚپُن، "یا عناق، حرم اللہ الزنا۔" عناق، میٲنۍ اتھٕ آیہِ بیعت کٔرِتھ رسول کریٖمس سۭتۍ۔ مےٚ کوٚر جسمِ اطہرس مس میانیو اتھو۔ یِم اتھٕ گژھن نہٕ وۄنۍ زِنہٕچ کامہِ نزدیٖک، یِم گژھن نہٕ بدی ہٕنٛز کامہِ نِش۔ میٲنۍ کھۄر آیہِ رسول کریٖمس نِش پکان پکان تمہِ دربار۔ یِم گژھن نہٕ غلط جایہِ کُن۔ یا عناق، حرم اللہ الزنا، حرام کٔر بدکٲری رب العالمین۔ یشکار چھُ یہِ حرام کوٚر رب العالمین۔ عناق ؤژھ، دوٚپُن، "مرثد یِکھ نا؟" دوٚپنس، "کُلیتن۔" أمۍ دِژ کرٛیکھ، أمۍ دِژ بڑِ کرٛیکھ، "ہے خٲمہٕ والیو، تُہنٛدٮ۪ن قٲدٮ۪ن چھُ ژوٗرِ نِنہِ آمُت مرثد۔" أمۍ تُل شور، أمِس ییٚلہِ پنُن مُدعا گوٚو پوٗرٕ، مرثد ژوٚل۔ مرثد چھُ پانے ونان رضی اللہ عنہ، دپان، ٲٹھ نفرن دورے مےٚ پتہٕ۔ ژلان ژلان ووتُس بہٕ خندمہ ناوٕ کِس پہاڑس، اتھ گۄپھِ منٛز، اتھ ٲس گۄپھ أکِس جایہِ۔ دپان، بہٕ سیٚدیوس گۄپھِ منٛز، یِم آیہِ پیٚٹھۍ کِنۍ، یِم چھِ گۄپھِ ہٕنٛدِس ٹاپس پٮ۪ٹھ، بہٕ چھُس أنٛدرٕ کنہِ۔ بہٕ چھُس خطرس منٛز، وۄنۍ رٹنم، مےٚ چھُ خوف، وۄنۍ رٹنم۔ دپان، یِم چھِ ہیٚرِ کنہِ، فبالوا فظل بولهم على رأسي۔ دپان، یِمو کوٚر پِشاب ہیٚرِ کنہِ، یہِ ووٚتھ میٲنِس کلس۔ یِمو کوٚر ہیٚرِ کنہِ پِشاب، یہِ چھُ فظل بولهم على رأسي، پِشاب قطرٕ، یہِ پِشاب ووٚتھ میٲنِس کلس۔ مگر وأماهم الله عني۔ مگر اللہ تعالیٰ ہن ژھُن تِمن اَنٮ۪ر، تِمن آس نہٕ بہٕ اَتھِ، تِم ژٔلۍ۔ ییٚلہِ یِم ژٔلۍ، بہٕ درٛاس وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ، بیٚیہِ پہرا دیُت مےٚ تھکھا وکھا، مےٚ چھُنا وعدٕ کوٚرمُت، بہٕ اَنَن کانٛہہ نتہٕ کانٛہہ اَنَن۔ دوٚپُن، بہٕ ووتُس بیٚیہِ خۭمَس منٛز۔ ییٚلہِ بہٕ ووتُس، اَتہِ چھِ شانتی۔ مےٚ تُل سُہ قٲدۍ، ییٚمِس سۭتۍ مےٚ وعدٕ اوس کوٚرمُت۔ أمِس چھِ ہتھکٔرۍ کٔرِتھ، أمِس چھِ رَزٕ کٔرِتھ، أمِس چھِ زنجیٖر کٔرِتھ۔ ییٖتِس کالَس بہٕ یہِ مُژراوٕ ہا، وقت گژھِ ہے نا۔ دوٚپُن، مےٚ تُل یہِ، بوٚرُم کَتھ نَکھَس، مگر وكان رجلا ثقيلا، یہِ اوس وزن دار مٔہنیوٗ۔ یہِ تُلُم، واتنووُم أکِس جایہِ، دیُتُم تھکھا، اَتنَس کھوجمَس یِم رَزٕ زنجیٖر۔ وۄنۍ دوٚپمَس، پَکھ۔ دوٚپُن، أمِس چھُ تیوٗت یِمو ایٖزا کوٚرمُت۔ مُسلمانو، اسلام کہِ دعوت کہِ پھٔہلاوٕ خٲطرٕ تہٕ قبوٗلیت خٲطرٕ۔ دوٚپُن، یوٗتاہ چھُہَس تکلیٖف دیُتمُت، أمِس چھُنہٕ پَکنَس طاقتٕے، چھُنہٕ پٔکِتھٕے۔ مےٚ تُل بیٚیہِ۔ اَتہِ پٮ۪ٹھ واتنووُم مدیٖنہ طیبہ۔ ییٚلہِ مدیٖنہ واتنووُم، یہِ ترٛووُم، وَتھ رٔٹٕم خدمت اقدسس کُن، ووتُس در خدمت رسول اللہ۔ سورُے واقعہ کوٚرُم پیش۔ مےٚ دوٚپ، عناقس سۭتۍ حظ ٲسۍ تعلق، مےٚ چھا اجازت بہٕ کرٕ ہا نکاح تٔمِس سۭتۍ یا رسول اللہ؟ فرماوان، خاموش گوٚو محمد عربی، خاموش گوٚو، خاموش گوٚو۔ تِمن مُسلمان کورٮ۪ن نصیحت، یِم غٲر مُسلمن سۭتۍ ژلان، یادٕے چھُنا دارِ آخرت۔ تِمن مُسلمان لڑکن، یِم کٲنٛسہِ ہِنٛزِ کورِ بغٲرِ ولی نِتھ دَپن، مےٚ کٔر کینٛہہ تام زندگی طے۔ یہِ چھُ اجازت ہٮ۪وان، نکاح کرہا یا رسول اللہ، نکاح، نکاح۔ اجازت چھُ ما؟ تھکھا گوٚو، خاموش گوٚو۔ فرمووُکھ، یا مرثد، پٔہرۍ کھنٛڈۍ، الزانی لا ینکح الا زانیہ، أو مشركا والزانية لا ينكحها إلا زان أو مشرك۔ اے مرثاد، زِنٲے کرِ زِنٲے زنانہِ سۭتی نکاح، مُشرِک کرِ مُشرِک زنانہِ سۭتۍ نکاح، مُشرِک زنان تہٕ مُشرِک زانی خاتوٗن کرِ مُشرِک مردس تہٕ مُشرِک زنانہِ سۭتۍ نکاح۔ ژٕ کیٛاہ چھُکھ پانہٕ تہٕ سۄ کیٛاہ چھے پانہٕ؟ لا ينكحها، لا تنكحها۔ تٔمِس سۭتۍ چھُے نہٕ اجازت دِوان نکاح کرُن محمد رسول اللہ۔ مگر ونُن چھُ مےٚ، أمۍ دِژاو آلو راتھ گُزارو سانے۔ دوٚپُن، یا عناقو حرم اللہ الزنا۔ یاد کیٛاہ پیوس؟ اللہ تعالیٰ سُنٛد حُکم، یہِ گژھِ نافرمٲنی۔ دارِ آخرتٕچ ٲس نظر، مےٚ چھُ جواب دیُن اللہ تعالیٰ سٕنٛدِس دربارس۔ سفیانِ ثوری کیٛاہ اوس خط تھاوان؟ سفیان، یاد تھٲیزِ، جواب چھُے دیُن، کھڑا چھُے گژھُن۔ اختتام کرو شیخ نور الدین نورانی رحمت اللہ علیہ۔ دوٚپُن، پتہٕ برونٛہہ یِنَے حساب ہٮ۪وان، جواب دِکھ تتی کمیو تھرے۔ رحمہ اللہ۔ اے انسان، یاد تھاو، روزِ محشرس منٛز چھُے پرٛٮ۪تھ کُنہِ چیٖزس حساب دیُن، حساب ہٮ۪نہٕ وٲلۍ یِنَے حساب ہٮ۪نہِ۔ مگر جواب دِکھ تتی کمیو تھرے۔ مگر بہٕ چھُس حٲران کہِ ییٚلہِ تتہِ پرٛٮ۪تھ اکھ آسہِ لرزِتھ، ژےٚ کِتھ پٲٹھۍ پھوری جواب؟ ہر ایک کانپ رہا ہوگا، تو کیسے جواب دے پاؤ گے؟ ژٕ کِتھ پٲٹھۍ دِکھ جواب؟ بہٕ چھُس حٲران، جواب کِتھ پٲٹھۍ دِکھ؟ کیٛاہ چھُس وَنان؟ دَپان، دُنیہٕچ دولت خۄش چھے یِوان، اَسہِ گٔے فٔرِتھ نہ کس وۄنۍ پھرے۔ افسوس کہِ ژٕ روٗدُکھ دُنیہکِس دولتس منٛز خۄش، ژٕ روٗدُکھ دُنیا دٲری منٛز خۄش، ژٕ روٗدُکھ غٲبت کرنس منٛز خۄش، ژٕ روٗدُکھ الزام دِنس منٛز خۄش، ژٕ روٗدُکھ حرام کماونس منٛز خۄش، مگر یاد تھٲیزِ، اَسہِ گٔے فٔرِتھ نہ کس وۄنۍ پھرے۔ مگر یاد رکھنا کہ یہ ایک دھوکہ ہے، ییٚمۍ اَسہِ سۭتۍ تہِ دھوکہٕ کوٚر، ژےٚ سۭتۍ تہِ کرِ دھوکہٕ۔ یہِ دُنیا، أمۍ کوٚر اَسہِ سۭتۍ تہِ دھوکہٕ، ژےٚ سۭتۍ تہِ کرِ دھوکہٕ۔ وما الحیاة الدنیا الا متاع الغرور۔ اَمہِ دُنیہٕچ زندگی چھے بس دھوکہٕ۔ وما هذه الحياة الدنيا إلا لهو ولعب وإن الدار الآخرة لهي الحيوان۔ اَمہِ دُنیہٕچ زندگی کھیل تماشہٕ، دارِ بقا، آخرتُک گرٕ۔ لو كانوا يعلمون۔ مگر زانن والٮ۪ن گوٚژھ زان تگٕنۍ کرٕنۍ۔ وآخر۔